ہاں بیٹا، اَمہِ پتہٕ نِمہٕ بہٕ بیٹا بیٛاکھ ٹاپِک۔ ٹاپِک کیٛاہ نِمہٕ بہٕ؟ ٹاپِک نِمہٕ بہٕ بیٹا، یعنی وۄنۍ یۄس زن اَسہِ ایٚگزرسایز چھِ بیٹا، یعنی ایٚگزرسایز 7.3، تہٕ اَمیُک لاسٹُک ٹاپِک چھُ اَسہِ بیٹا۔ ٹاپِک کیٛاہ چھُ وۄنۍ؟ چوٗنٛکہِ اگر تۄہہِ بیٹا پَے آسہِ، اَمہِ برونٛٹھ پوٚر اَسہِ، یعنی ییٚمہِ ساتہٕ مےٚ ایٚگزرسایز 7.1 پرنوو، تَتھ منٛز پرنوو مےٚ بیٹا تۄہہِ ڈِسٹنس فارمولا۔ یعنی تَتھ منٛز پرنوو مےٚ تۄہہِ بیٹا گۄڈٕنیُکُے ٹاپِک ڈِسٹنس فارمولا۔ تہٕ یُس زن ٹاپِک نمبر 2 پوٚر تۄہہِ بیٹا، ٹاپِک نمبر 2 پوٚر تۄہہِ بیٹا سیکشن فارمولا۔ یعنی دوٚیِم ٹاپِک پوٚر تۄہہِ بیٹا سیکشن فارمولا یا ڈِسٹنس فارمولا۔ منٛز پٔرۍ تۄہہِ بیٹا، اَمہِ علاوٕ تہِ پٔرۍ تۄہہِ کینٛہہ اَتھ منٛز کینٛہہ چیٖز، یَتھ منٛز زَن ووٚن مےٚ ایپلیکیشن آف ڈِسٹنس فارمولا، یا دوٚیِم چیٖز پوٚر تۄہہِ سیکشن فارمولا۔ اَتھ منٛز پَرنٲو مےٚ بیٹا اِنٹرنل ڈِوِجن تہِ، اَتھ منٛز پَرنٲو مےٚ بیٹا ایکسٹرنل ڈِوِجن تہِ۔ وۄنۍ یُس زَن بیٹا اَمہِ پَتُک یعنی لاسٹُک ٹاپِک چھُ بیٹا، سُہ کیٛاہ چھُ؟ یعنی یُس زَن ایٚگزرسایز 7.3 خٲطرٕ چھُ، سُہ ٹاپِک کیٛاہ چھُ تۄہہِ بیٹا پَرُن؟ سُہ ٹاپِک چھُ تۄہہِ بیٹا پَرُن یعنی ایریا آف اے ٹرٛینگل۔ اَمہِ برونٛہہ وَنہٕ بہٕ تۄہہِ بیٹا کینٛہہ چیٖز، یعنی یُس زَن بہٕ پویِنٹ نمبر 1 نِمَن ییٚتٮ۪ن۔ تۄہہِ چھُ بیٹا لوَر کلاسَن منٛز بوٗزمُت کہِ أسۍ چھِ ہٮ۪کان یُس زَن یہِ ایریا آف ٹرٛینگل چھُ، أسۍ چھِ بیٹا یہِ ایریا آف ٹرٛینگل، یعنی اگر بہٕ ABC نِمَن بیٹا کانٛہہ ٹرٛینگل، یا یِتھ پٲٹھۍ تہِ وَنہٕ بہٕ بیٹا تۄہہِ، یعنی یُس زَن یہِ ایریا آف ٹرٛینگل چھُ، یہِ چھُ تۄہہِ بیٹا کَڑان ییٚمہِ فارمولا سۭتۍ تہِ، یعنی یُس تۄہہِ بیٹا لوَر کلاسَن منٛز چھُ پوٚرمُت، half into base into height۔ ہاں بیٹا، یعنی یہِ ایریا چھُس بہٕ ییٚمہِ فارمولا سۭتۍ تہِ بیٹا کَڑان۔ یِتھَے پٲٹھۍ بیٛاکھ چیٖز تہِ چھُ تۄہہِ بیٹا پوٚرمُت کہِ اگر زَن اَکھ ٹرٛینگل آسہِ تۄہہِ نِش، یعنی اگر بہٕ بیٹا نِمَن ٹرٛینگل اَکھ PQR، یا یِتھ پٲٹھۍ نِمَن بہٕ بیٹا ٹرٛینگل اَکھ، نِمَن بہٕ بیٹا ٹرٛینگل نِمَن بہٕ ABC۔ یعنی اگر مےٚ اَکھ ٹرٛینگل نی ABC، یِتھَے پٲٹھۍ بیٹا اگر بہٕ یہِ سایڈ نِمَن A، یہِ سایڈ نِمَن بہٕ بیٹا B، تہٕ یہِ سایڈ نِمَن بہٕ C۔ یعنی مطلب چھُ، یعنی یۄس زَن یِمَن سایڈَن ہِنٛز لینٛگتھ چھِ، یعنی ییٚمہِ سایڈٕچ لینٛگتھ نی مےٚ بیٹا A، یہِ نی مےٚ B تہٕ یہِ نی مےٚ C۔ ییٚتٮ۪ن، یعنی ییٚمہِ بہٕ یہِ کیس دوٚیِم نِمَن بہٕ بیٹا، یعنی گۄڈٕنِکِس پویِنٛٹَس منٛز ووٚن مےٚ یِتھ پٲٹھۍ تہِ، we find the area of a triangle، یعنی أسۍ چھِ کَران بیٹا تَتٮ۪ن formula half into base into height۔ مگر ییٚتٮ۪ن چھُ بیٛاکھ چیٖز تہِ وۄنۍ وَنُن، اگر زَن اَکھ ٹرٛینگل آسہِ، اَمِکۍ ترٛٮ۪نوَے سایڈ آسَن گِوٕن، یعنی ییٚتٮ۪ن نیوٗ مےٚ اَکھ سایڈ بیٹا A، بیٛاکھ نیوٗم B تہٕ بیٛاکھ نیوٗم C۔ وۄنۍ ییٚمہِ ساتہٕ تۄہہِ اَمیُک ایریا چھُ کَڑُن، أسۍ کِتھ پٲٹھۍ چھِ بیٹا یہِ ایریا کَران ڈِٹرماین؟ یعنی ایریا کِتھ پٲٹھۍ کَرٕ بہٕ ڈِٹرماین؟ بیٹا تُہۍ چھِو اَتٮ۪ن اَکھ فارمولا یوٗز کَران، یَتھ زَن وَنان چھِو تُہۍ بیٹا ہیرونز فارمولا۔ یعنی ییٚمہِ فارمولا سۭتۍ تہِ چھِ أسۍ بیٹا ایریا ہٮ۪کان اَکہِ ٹرٛینگلہِ ہُنٛد ڈِٹرماین کٔرِتھ۔ تہٕ سۄ فارمولا کیٛاہ چھِ؟ یعنی ہیرونز فارمولا کیٛاہ چھِ بیٹا؟ تۄہہِ چھِ پَے، سۄ چھِ square root S into S minus A into S minus B into S minus C۔ یعنی بیٹا، یۄس زَن فارمولا چھِ، سۄ چھِ square root S into S minus A into S minus B into S minus C۔ مگر ییٚتٮ۪ن چھُ تۄہہِ بیٹا یہِ کَتھ تہِ پَے، یُس زَن یہِ S چھُ آسان، یہِ S کیٛاہ چھُ رِپرٛیزٮ۪نٛٹ کَران؟ یہِ S معنی گوٚو بیٹا سیمی پیریمیٖٹر۔ یعنی سیمی پیریمیٖٹر، اگر بہٕ نِمَن گۄڈٕ پیریمیٖٹر، پیریمیٖٹر گوٚو بیٹا، یعنی یۄس زَن یہِ ٹرٛینگل چھِ، اَمہِ کٮ۪ن سایڈَن ہُنٛد سَم، سَم یی بیٹا A plus B plus C، یعنی A plus B plus C۔ یِتھَے پٲٹھۍ اگر بہٕ بَٹہ 2 نِمہٕ بیٹا، یہِ بَنہِ سیمی پیریمیٖٹر، یعنی یُس زَن یہِ S چھُ بیٹا، یہِ S کیٛاہ چھُ کَران رِپرٛیزٮ۪نٛٹ؟ یعنی S چھُ بیٹا اَتٮ۪ن کَران رِپرٛیزٮ۪نٛٹ سیمی پیریمیٖٹر۔ وَننُک مطلب کیٛاہ چھُ بیٹا؟ یعنی وَننُک مطلب کیٛاہ چھُ مےٚ ییٚتٮ۪ن بیٹا؟ وَننُک مطلب چھُ مےٚ بیٹا ییٚتٮ۪ن یُتُے کہِ ییٚمہِ ساتہٕ زَن أسۍ ایریا آف ٹرٛینگل چھِ کَڑان، یعنی کیٛاہ کُنہِ ساتہٕ چھِ کَران أسۍ بیٹا فارمولا یوٗز، یعنی ایکارڈنگ ٹُو کنڈِشن۔ ییٚمہِ ساتہٕ بہٕ وَنہٕ یہِ فارمولا گژھِ مےٚ یوٗز، تیٚلہِ چھُس بہٕ یِہوٚے کَران۔ یا ییٚمہِ ساتہٕ مےٚ بیٹا ٹرٛینگلہِ ترٛٮ۪نوَے سایڈ آسَن گِوٕن، تیٚلہِ چھُس بہٕ کَران بیٹا، یعنی ایپلاے چھُس بہٕ کَران ہیرونز فارمولا۔ مگر ییٚتٮ۪ن یُس زَن ٹاپِک چھُ مےٚ بیٹا، سُہ چھُنہٕ یہِ ٹاپِک کینٛہہ، سُہ چھُ ٹاپِک، یعنی چوٗنٛکہِ أسۍ چھِ پَران بیٹا کوآرڈِنیٹ جیومیٹری، یعنی ییٚتٮ۪ن اگر زَن اَکھ ٹرٛینگل آسہِ گِوٕن، بیٹا ییٚتٮ۪ن چھُ گۄڈٕ یاد تھاوُن، یعنی when we have given a triangle and we have also given its vertices، یعنی ییٚمہِ ساتہٕ مےٚ اَکھ ٹرٛینگل آسہِ بیٹا گِوٕن، بیٚیہِ آسَن اَمچہِ ؤرٹِسیٖز مےٚ گِوٕن، یعنی مطلب چھُ یہِ کہِ اگر زَن مےٚ نِش آسہِ اَکھ ٹرٛینگل، اَمچٮ۪ن ؤرٹِسیٖزَن ہِنٛدۍ کوآرڈِنیٹس آسَن مےٚ گِوٕن۔ مسلہٕ چھُ how we find its area۔ ہاں بیٹا، تۄہہِ ییٚتٮ۪ن دٮ۪ماغس منٛز یہِ تہِ، سر، أسۍ ہٮ۪کو ہیرانز فارمولا تہِ کٔرِتھ، واے not? أسۍ ہٮ۪کون گۄڈٕ بیٹا یہِ ڈسٹینس AB کٔرِتھ، پتہٕ BC، پتہٕ کڑون بیٹا AC۔ گوٚو ییٚمہِ ساتہٕ مےٚ ترٛٮ۪نوَے سایڈ کرٕ، بہٕ ہٮ۪کہٕ بیٹا ایٖزیلی کٔرِتھ یعنی ڈسٹینس فارمولا۔ مگر مسلہٕ کیٛاہ چھُ ییٚتٮ۪ن؟ ییٚمہِ ساتہٕ بہٕ سُہ پروسیجر کرٕ بیٹا، سُہ گژھِ لینگتھی واریاہ۔ ییٚمہِ خٲطرٕ کیٛاہ چھِ أسۍ کران کٲم؟ یعنی اگر مےٚ A، B تہٕ C، یعنی ABC نی مےٚ بیٹا اکھ ٹرائنگل، A یَس تہِ نِیِم کوآرڈِنیٹس، B یَس تہِ تہٕ C یَس تہِ۔ یعنی مسلہٕ چھُ بہٕ کِتھ پٲٹھۍ کڑٕ امہِ ٹرائنگلہِ ہُنٛد، یعنی ایریا آف ٹرائنگل ABC یُک ایریا کِتھ پٲٹھۍ کرن بہٕ بیٹا ڈِٹرمایِن۔ مگر کیس چھُ تھاوُن یاد، ییٚمہِ ساتہٕ زن گِوٕن آسن بیٹا امچہِ ؤرٹِسیٖز، امہِ خٲطرٕ چھِ أسۍ بیٹا کران اکھ فارمولا یوٗز۔ سۄ کیٛاہ چھِ کران؟ یعنی ہاف اِنٹُو، ہاں بیٹا، ہاف اِنٹُو، یعنی bracket start, x1 into y2، یعنی بیٹا فارمولا یۄس زن یوٗز چھِ أسۍ اتٮ۪ن کران، فارمولا کۄس چھِ بیٹا اتٮ۪ن أسۍ یوٗز کران؟ یعنی فارمولا چھِ أسۍ بیٹا یوٗز کران اتٮ۪ن half into x1 into y2 minus y3۔ ہاں بیٹا، یعنی ہاف اِنٹُو x1، یعنی بیٹا half x1 into y2 minus y3، x1 into y2 minus y3، plus کیٛاہ چھِ بیٹا کران؟ پلس چھِ کران بیٹا x2 into y3 minus y1۔ ہاں بیٹا، x2 into y3 minus y1، plus کیٛاہ بیٹا کران؟ x3 into y1 minus y2۔ ہاں بیٹا، یعنی گۄڈٕ چھِ فارمولا تۄہہِ بیٹا ییٚتٮ۪ن یاد تھاوٕنۍ۔ یہِ فارمولا کیٛاہ چھِ؟ یعنی فارمولا وَنہٕ بہٕ تۄہہِ بیٹا بیٚیہِ تہِ، فارمولا کیٛاہ چھِ؟ یعنی فارمولا لیکھن بہٕ بیٹا بیٚیہِ تہِ۔ یعنی مےٚ ؤنۍ تۄہہِ کَتھ ییٚتٮ۪ن، اگر زَن اکھ ٹرٛینٛگل آسہِ تۄہہِ گِوٕن، پتہٕ آسہِ اَمیُک ایریا تۄہہِ کَڑُن، یُس زَن اَمہِ ٹرٛینٛگلہِ ہُنٛد ایریا چھُ، یعنی ایریا آف ٹرٛینٛگل ABC، یہِ کَتھ چھُ برابر آسان؟ ہاف اِنٹُو، ییٚتٮ۪ن کیٛاہ بیٹا؟ ییٚتٮ۪ن یی x1، x1 into y2 minus y3 plus x2 into y3 minus y1، y3 minus y1 plus x3 into y1 minus y2۔ ہاں بیٹا، یعنی ییٚتٮ۪ن چھُ گۄڈٕ یہِ فارمولا تۄہہِ یاد تھاوٕنۍ۔ فارمولا کیٛاہ چھُ؟ بیٚیہِ تہِ وَنہٕ بہٕ بیٹا، گۄڈٕ چھُ وٕچھُن یہِ فارمولا کَمہِ ساتہٕ کَرو أسۍ ایپلاے بیٹا۔ یہِ فارمولا کَرون أسۍ بیٹا تَمہِ ساتہٕ ایپلاے، یعنی مےٚ ووٚن تۄہہِ یہِ فارمولا کَرن بہٕ تَمہِ ساتہٕ ایپلاے، ییٚمہِ ساتہٕ زَن مےٚ بیٹا اَکہِ ٹرٛینٛگلہِ ہٕنٛز ترٛےٚ ؤرٹِسیٖز آسَن گِوٕن۔ یعنی ییٚمہِ ساتہٕ زَن اَکہِ ٹرٛینٛگلہِ ہٕنٛز ترٛٮ۪نوَے ؤرٹِسیٖز آسَن تۄہہِ بیٹا گِوٕن، پَتہٕ آسہِ تۄہہِ کَڑُن ایریا آف اے ٹرٛینٛگل۔ یہِ ایریا آف اے ٹرٛینٛگل کَمہِ فارمولا سۭتۍ کَرٕ بہٕ بیٹا determine? Half into x1 into y2 minus y3 plus x2 into y3 minus y1 plus x3 into y1 minus y2۔ یعنی بیٚیہِ تہِ وَنہٕ بہٕ بیٹا فارمولا کیٛاہ چھِ؟ فارمولا چھِ بیٹا یعنی half into x1 into y2 minus y3 plus x2 into y3 minus y1 plus، ہاں بیٹا، x3 into y1 minus y2۔ یعنی ییٚمہِ فارمولا سۭتۍ چھِ أسۍ بیٹا کڑان ایریا آف ٹرٛینٛگل۔ بیٛاکھ اکھ اِمپاٹنٹ کتھ وَنہٕ بہٕ بیٹا تۄہہِ یِتھ پٲٹھۍ تہِ، یعنی کینٛژن کِتابن پٮ۪ٹھ وٕچھِو تُہۍ بیٹا یِتھ پٲٹھۍ تہِ، یعنی تتٮ۪ن کیٛاہ وٕچھِو تُہۍ بیٹا؟ تتٮ۪ن وٕچھِو تُہۍ یِتھ پٲٹھۍ ماڈ، یعنی اے بیٹا۔ یتھ کیٛاہ چھِ أسۍ ونان؟ یعنی یہِ چیٖز چھُ تۄہہِ بیٹا برونٛٹھ کُن پرُن، یعنی یتھ زن ونان چھِ ماڈیوٗلس فنکشن۔ Modulus function. چوٗنٛکہِ بیٹا گۄڈٕ گژھِ تۄہہِ آسُن کنسیپٹ فنکشن ہُنٛد، تیٚلے ہٮ۪کو ؤنِتھ ییٚتٮ۪ن ماڈیوٗلس فنکشن۔ تہٕ فنکشن برونٛٹھ گژھِ تۄہہِ بیٹا تیٚلہِ آسٕنۍ پَے رِلیشن کیٛاہ گٔے، رِلیشن برونٛٹھ گژھِ تۄہہِ بیٹا آسٕنۍ پَے یعنی آرڈٲرڈ پیئر کیٛاہ گٔے، آرڈٲرڈ پیئر برونٛٹھ گژھِ تۄہہِ بیٹا آسٕنۍ یعنی زانکٲری کتھ مُتعلق، یعنی سیٹ تھوری مُتعلق۔ توے ییٚتٮ۪ن کیٛاہ تھٲیِو تُہۍ یاد، یعنی بہٕ نِمہٕ نہٕ بیٹا ییٚتٮ۪ن ماڈ کینٛہہ، بہٕ نِمہٕ ییٚتٮ۪ن برٛیکٹ۔ ہاں بیٹا، ییٚتٮ۪ن وۄنۍ کوسچنس منٛز مےٚ یعنی ضوٚرتھ پیٚیہِ، تیٚلہِ کرٕ بہٕ بیٹا یہِ یعنی تۄہہِ وَنہٕ بہٕ یہِ ماڈیوٗلَس فنٛکشَنَس مُتعلق تہِ۔ یعنی ییٚتٮ۪ن تھوٚو تۄہہِ فارمولا یاد، یُس زَن ایریا آف ٹرٛینٛگٕل چھُ آسان، مگر مسلہٕ چھُ بیٹا، یہِ فارمولا کَمہِ ساتہٕ کَرَن بہٕ ایپلاے؟ مےٚ ووٚن تۄہہِ بیٹا، یہِ فارمولا کَرُن تَمہِ ساتہٕ apply when we have given the vertices of a triangle۔ مطلب چھُ، اگر اَکھ ٹرٛینٛگٕل چھُ بیٹا، اَمچہِ ترٛٮ۪نوَے ؤرٹِسیٖز آسَن تۄہہِ گِوٕن۔ یعنی مطلب چھُ تہِ ترٛٮ۪نوَے ؤرٹِسیٖزُک معنی کیٛاہ گوٚو بیٹا؟ یعنی اگر أسۍ اَکھ ٹرٛینٛگٕل نِمون ییٚتٮ۪ن بیٹا، ٹرٛینٛگٕل ABC۔ ہاں بیٹا، اگر بہٕ ییٚتٮ۪ن نِمہٕ اَکھ ٹرٛینٛگٕل ABC، اگر ییٚمِکۍ کوآرڈِنیٹ چھِ بیٹا x1 y1، ییٚمِکۍ کوآرڈِنیٹ چھِ بیٹا x2 y2، ییٚمِکۍ کوآرڈِنیٹ چھِ x3 y3۔ ہاں بیٹا، then how we find its area؟ مےٚ ووٚن تۄہہِ یُس زَن اَمیُک ایریا چھُ، یہِ چھُنہٕ ضروٗری نا، یعنی تُہۍ تھٲیِو بیٹا ناو ABC، تُہۍ ہیٚکِو، یعنی یہِ تۄہہِ بیٹا خۄش گژھِ، تُہۍ ہیٚکِو ناو تھٲیِتھ، بہٕ تھاوٕ PQR یا یہِ تُہۍ ناو تھٲیِو۔ پَتہٕ اگر مےٚ، یعنی گۄڈٕ چھُ سَمجھُن ییٚتٮ۪ن کہِ اگر ٹرٛینٛگٕل آسہِ گِوٕن، اَمیُک آسہِ کَرُن بیٹا ایریا، یعنی we have to find its area, then we use a formula. Formula is half into x1 into y2 minus y3 plus x2 into y3 minus y1 plus x3 into y1 minus y2۔ گۄڈٕ گژھِ تۄہہِ بیٹا یۄس زَن یہِ فارمولا چھِ، یعنی گۄڈٕ گژھِ مےٚ یہِ بیٹا یہِ فارمولا، یعنی گۄڈٕ چھِ مےٚ یہِ یاد تھاوٕنۍ، پَتہٕ ہٮ۪کہٕ بہٕ، یعنی یُس تہِ اَتھ بیسَس پٮ۪ٹھ آسہِ مےٚ کوسچن، بہٕ ہٮ۪کَن سُہ بیٹا ایٖزِلی کٔرِتھ۔ تہٕ أتھۍ بیسَس پٮ۪ٹھ نِمہٕ بہٕ بیٹا ییٚتٮ۪ن کوسچن اَکھ، تاکہِ تۄہہِ تَرِ پوٗرٕ فِکرِ کہِ یُس زَن یہِ ایریا آف ٹرٛینٛگٕل چھُ، یعنی یۄس مےٚ یہِ فارمولا تۄہہِ بیٹا ییٚتٮ۪ن ؤنۍ، یعنی أسۍ کِتھ پٲٹھۍ ہٮ۪کو بیٹا یہِ ایریا آف ٹرٛینٛگٕل کٔڑِتھ۔ یۄس مےٚ فارمولا تۄہہِ ییٚتٮ۪ن ؤنۍ بیٹا، یعنی فارمولا کیٛاہ چھِ، أتھۍ بیسَس پٮ۪ٹھ نِمَن بہٕ بیٹا کوسچن اَکھ۔ کوسچن کیٛاہ نِمَن بہٕ بیٹا؟ اَتھ کُن تہِ تھٲیِو تُہۍ دھیان۔ یعنی بیٹا بہٕ نِمَن اَکھ ٹرٛینٛگٕل، اگرے بہٕ نِمَن، ییٚتٮ۪ن نِمَن بہٕ بیٹا اَکھ ٹرٛینٛگٕل، یعنی اگر زَن مےٚ بیٹا ٹرٛینٛگٕل اَکھ نی ییٚتٮ۪ن، یعنی بیٹا اگر مےٚ ییٚتٮ۪ن نی اَکھ ٹرٛینٛگٕل